नाज़रीन, ईद कुर्बान जो है वो कल या परसों जो है बरसगीर में मनाई जाएगी और इसी हवाले से हम इस पर जो है बातचीत करने की कोशिश करेंगे। हमारे साथ कारवान इस्लामिया इंटरनेशनल के सरपरस्त आला हैं हज़रत अल्लामा मौलाना डॉक्टर गुलाम रसूल हामी साहब। मौलवी साहब, बहुत बहुत शुक्रिया, इतनी मसरूफियत में आपने हमें वक्त दे, इसके लिए बहुत बहुत शुक्रिया। चूँकि फ़लसफ़ा ईद कुर्बान तो हर जुमा पे या ईद पे हम सुनते हैं, क्या मुद्दा मकसद रहता है इस ईद कुर्बान में? बिस्मिल्लाहिर्रहमानिर्रहीम, अस्सलातु वस्सलामु अला अशरफिल अंबिया व खातमुन नबीन व अला आलिहि व अस्हबिहि अजमाइन। जिस तरीके से आपने सुना होगा, देखा होगा कि ईद जो है हमारी ज़िंदगी में ही नहीं बल्कि हमारे दीन का, हमारे तहज़ीब का, सकाफ़त का हिस्सा है और कुर्बानी भी इसका हिस्सा है। और जिस तरीके से मस्जिदों के अंदर, अखबारात के अंदर, टेलीविज़न के अंदर या सोशल मीडिया की मुख्तलिफ़ प्लेटफॉर्म्स के ज़रिए से लोगों को बताया जाता है, कोई भी मकतब फ़िक्र का आलिम दीन है वो बताता है कि ईद की क्या फ़वाइद है। लेकिन सबसे बड़ी बात इसमें है जो लोगों को बताने की ज़रूरत है और लोगों तक पहुंचाने की ज़रूरत है, वो ये है कि हमने खुशी की हालत में भी अल्लाह ताला के लिए ही, रज़ा के लिए ही ज़िंदा रहना है और जीना है, और गम की हालत में भी अल्लाह ताला को याद रखना है। हम गम की हालत में अगर अल्लाह ताला को याद करेंगे और खुशी की हालत में भूल जाएंगे, यकीनी तौर पर ईमान का ज़ौफ़ है, नाक़िस ईमान है। ईद की खुशी में हम कोई ऐसा कदम ना उठाएं, ऐसा काम ना करें जिस पर अल्लाह ताला नाराज़ हो जाए, क्योंकि ईद एक ऐसा काम है जिसमें हज़रत इब्राहीम अलैहिस्सलाम ने हकीकी मानों में अपने बेटे को तख्ते-ए-दार पर लाया सिर्फ अल्लाह ताला की रज़ा के लिए, और अल्लाह ताला ने भी वो सच वापस लौटा दिया उसको कि आपकी बेटी की बस इम्तिहान के लिए ज़रूरत थी, बाकी आपका बेटा आपको सलामत रहे। इसे तो ताजदारी अंबिया अलैहिस्सलाम के जहद अमजद का शरफ भी पाना है, लिहाजा उसके बदले में अल्लाह ताला ने जन्नत से जो कुर्बानी भेजा, जो दुम्बा भेजा, उसकी अलामती कुर्बानी जो आज हम कर रहे हैं और अभी तक कर रहे हैं और क़यामत तक रहेगी, ये अलामत है इस बात की कि आप अपने वजूद के अंदर जितने रज़ाइल है, बुरे खसाइल है, अपने माशरे के अंदर जितने बुरी चीज़ें हैं उनको ख़त्म करें, और साथ में आप उस कुर्बानी को करके ये साबित कर रहे हैं कि यकीनी तौर में अल्लाह ताला के रज़ा के लिए ही, न सलाती नुस्की व महया ममात, मैं जीना भी उसी की रज़ा के लिए चाहता हूँ, मरना भी उसी की रज़ा के लिए है और सजदे भी उसी के लिए है। और जब सिर्फ़ और सिर्फ अल्लाह के रज़ा के लिए है तो सीधी सी बात है, फिर अपने रज़ा और अपने अमल दखल का कोई मतलब ही नहीं बनता। आज हमने देखा ख़ुद कि इस माशरे के अंदर हमारा एक बड़ा तबका नौजवानों का है, हम ये नहीं कहेंगे किसी को पर्टिकुलर कोई एक तबका, एक बड़ी तादाद है, या माशरे के अंदर लोगों की एक बड़ी तादाद है जो फिर बेधड़क ईद पे मुनश्शात का, शराब का या जुए का, इन चीज़ों का इस्तेमाल करते हैं और एहतमाम करते हैं बाज़ाब्ता तौर से। यकीनी तौर ये काबिल मज़म्मत अमल है। ये एक इबादत का दिन है, एक खुशी का दिन है, एक साथ मिलने का दिन है, रंजो अलम बुलाने का दिन है, कीना परवरी को ख़त्म करने का दिन है, हसद और गैर इखलाकी अशिया को अपने माशरे से ख़त्म करने का दिन है। हमारे माशरे के अंदर एक ताज़गी, अमन, आशती, भाईचारा, पैगाम मोहब्बत, गले मिलाने का दिन है, न कि नफ़रत और कुदूरतों का दिन है। लिहाजा ईद में कुर्बानी का गोश्त तकसीम करते करते इंसान यही सीखता है कि मैंने माशरे के अंदर इंसानियत और मोहब्बत को फ़रोग़ देना है, चाहे वो कोई भी हो, आपके दरवाजे के साथ कोई भी रहने वाला हो, जो भी आपके दरवाजे के साथ रहने वाला हो, आपको अपने हुस्न इखलाक और उम्दगी का इजहार करके उसके दिल को बोह लेना है, ख़रीदना है, उस पर अपने असरात डालने हैं। वो तभी डाल सकते हैं अगर आप हुस्न इखलाक हुज़ूर अलैहिस्सलाम का पेश करेंगे। और हकीकी मानों में ईद का सिर्फ पैगाम है कि जो खुशी आपके अंदर है वो दूसरों को दो, और दूसरों के गम थोड़े थोड़े हल्के करो, खुद को ले लो, ताकि गम मिट जाए और खुशियाँ मर्ज़ वजूद में आ जाएँ। तो मौलवी साहब, अख सवाल करने पे यात कि वरियश वनान कि अगर न सा कुर्बान करो कह ज़बा जानवर को यूता तमिस रकम गए सह दिमो कस गरीब यह कुन हदस नहीं, ऐसा ये तो गैर मतलब शरई हुक्म है। अगर ऐसा कोई कहता है कि इसकी कोई असल नहीं है। पूरा साल आपके लिए है ना कि आप अपने माल में से अपने गरीब का ख्याल रखने के लिए कुरान शरीफ ने आपको 18 मकामात पर और हुक्म दिए है ना। ये तो ऐसे माल शीत से है पन्निस गरीब बयस गरीब माशरस में रोजन वलिस मदद कर तथ क्या परवाह तमुक बिल्कुल हुक्म। लेकिन कुर्बानी हुंद जानवर दिन क्या बल्कि यह बाज़ाब्ता सनत अमुक खत्म हेकन कर
کانٛہہ وَنہِ دَپہِ الیاذ باللہ مےٚ کیٛاہ وقت چھِ نماز پَرُن بہٕ چھُس نمازِ ہِنٛدِس گھنٹَس زینہٕ بہٕ 2 لچھ رۄپیہِ یِم دِمہٕ بہٕ غریٖبَس سُہ 10 غریٖب پَرن تَتھ پٮ۪ٹھ نماز تو سیدھی سی بات ہے وہ گُنہگار ہے تو اگر ایسا کوئی کہہ رہا ہے کہ بہٕ دِمہٕ پَنٕنۍ پونٛسہٕ کٲنٛسہِ غریٖبَس مےٚ وَسہِ تَمہِ سۭتۍ یہ سا قۄربٲنی نَکھٕ یا بہٕ بَچہِ اَمہِ گۄناہ نِش تو بالکل یہ جائز نہیں ہے اس کا کوئی جواز اسلام میں نہیں ہے. قۄربٲنی خٲطرٕ کۭژاہ آمدٔنی گٔژھ أکِس فیملی آسٕنۍ یہِ چھُ اکثر و بیشتر وٕنکیٚنَس أسۍ وٕچھان. یقینی طور أمِس گژھِ نہٕ آسٕنۍ پنٛنہِ روزمرہٕکۍ سٲری چیٖز موٗجوٗد یَتھ منٛز یہِ أمِس یہِ مقروض تہِ گژھِ نہٕ آسُن تَمہِ آیہِ کینٛہہ کہِ یُس نہٕ أمِس سٕنٛدِس اَتھَس منٛز آسہِ کینٛہہ یا قرض کٔرِتھ اَنہِ قۄربٲنی ہُنٛد جانوَر یا طاقت آسٮ۪س نہٕ کینٛہہ. یِتھ پٲٹھۍ صاحبِ نِصابَس مُتعلق چھُ کہِ اَکھ صاحبِ نِصاب چھُ سُہ تٔمِس چھِ ضروٗرتٕکۍ چیٖز ضوٚرَتھ کہِ سامان کھۄتہٕ چھُ تٔمِس پَتہٕ آسان 7.5 تولہٕ سۄن تہٕ سُہ چھُ دَپان ژےٚ باسا گوٚو صاحبِ نِصاب. اگر چھِ بعض فُقہاء کِرامَن نزدیٖک چھُ صاحبِ نِصابسٕے پٮ۪ٹھ قۄربٲنی وٲجِب لیکن اکثر چھُ یہِ حنافَن نزدیٖک تہِ بیٚیہِ باقٕیَن علماء کِرامَن نزدیٖک تہِ اَتھ چیٖزَس منٛز کہِ اگر اِنسانَس ضروٗرت کہِ سامانہٕ کھۄتہٕ کھٮ۪ن چٮ۪ن کہِ سامان کھۄتہٕ پنٛنہِ وٲفِر سامان کھۄتہٕ میسر آسہِ قۄربٲنی ہِنٛدِس جانوَرَس سُم پونٛسہٕ یا قۄربٲنی ہُنٛد جانوَر آسہِ تٔمِس چھِ قۄربٲنی کَرٕنۍ. البتہ وۄنۍ اگر کانٛہہ غریٖب نفر آسہِ یُس زَنہٕ نِصابہٕ زکٲژ ہٕنٛدۍ بۄن ییہِ سُہ دَپہِ بہٕ کَرٕ ہا قۄربٲنی مےٚ نسا کھسہِ نہٕ کینٛہہ ایسا نہیں وہ بھی کر سکتا ہے. اگر جو اس پر واجب نہیں ہے لیکن اس کے پاس قربانی کرنے کا طاقت ہے وہ کر سکتا ہے. اگر وہ مالدار آسہِ کانٛہہ صاحبِ نِصاب تٔمِس چھِ کرنی تٔمِس پٮ۪ٹھ چھِ وٲجِب تہٕ ضروٗری تٔمِس چھِ کرنی. فرق اتنی سمجھنے کی بات ہے کہ لوگ یہ سمجھتے ہیں کہ یُس نہٕ صاحبِ نِصاب چھُ سُہ نہ ہیٚکہِ نہٕ کٔرِتھ کینٛہہ وہ بھی کر سکتا ہے. اگر اس کے پاس طاقت ہے جانور خریدنے کا وہ کر سکتا ہے اس میں کوئی حرج نہیں ہے. اکثر و بیشتر وٕچھ اَسہِ کشمیٖر وادی اندر یِم زن قۄربان چھِ کران تمہِ پتہٕ چھِ تِم زن یِم زن تِہنٛز بستہٕ چھِ یا یِم زن تِم کلہِر چھِ تِم چھِ تراوان تِم وتو پٮ۪ٹھ تہٕ کیٛاہ حُکُم چھُ تتھ تِمن کیٛاہ چھُ کرُن. یقینی طور اکھ اِنسان چھُ گۄنہگار اگر تٔمۍ قۄربٲنی کٔر پتہٕ تُلُن تَمِچ بستہٕ یا تَمِچ یہِ سا کلہِر یِتھ پٲٹھۍ اَسہِ پتھ کُن تہِ وٕچھ کہِ ہونٮ۪ن آسہٕ آسان ٲسن منٛز کلہِر تہٕ پتہٕ ٲسۍ دَوان آسان. یقینی طور یہِ اِنسان چھُ گۄنہگار. أمۍ کوٚر معاشرس اندر اکھ بٮ۪مارٮ۪ن ہٕنٛدِ خٲطرٕ تہِ دروازٕ یَلہٕ یہِ بنیو بیٚیَن ہٕنٛدِ خٲطرٕ تکلیٖفُک دہ اِسلیے چھُ گۄڈنٮ۪تھ گۄنہگار. وٕچھ حظ معاشرس منٛز چھَنہٕ تِژھ نِماز تہِ جٲیز کینٛہہ ییٚمہِ نِمازِ سۭتۍ بیٚیِس تکلیٖف گژھِ. بوٗز حظ تِژھ اذان تہِ چھَنہٕ جٲیز کینٛہہ یۄس اذان صرف بیٚیہِ سٕنٛدِ تکلیٖف خٲطرٕ یی پرنہٕ. اذان چھِ لولہٕ خٲطرٕ محبت خٲطرٕ تَتہِ مسجد کُن یی کانٛہہ لولن محبتن. اگر کانٛہہ گژھِ کٲنٛسہِ ہِنٛدِس دروازس پٮ۪ٹھ پتہٕ لگٮ۪س مایِک دٔپٮ۪س ہے بہٕ پرے ژےٚ اذان سۄ چھِ تکلیٖفٕچ اذان سۄ چھَنہٕ رحمتٕچ اذان کینٛہہ. سیدھی سی بات ہے وہ قربانی رحمت کی قربانی کیسے ہے. یُس او جی ڈی تُلہِ پننہِ گرٕچ پتہٕ ترٛایہِ روڈس پٮ۪ٹھ لُکن گژھِ پکنس تکلیٖف یا أسۍ چھِ وٕچھان بستہٕ چھِ روڈس پٮ۪ٹھ تراوان تمہِ سۭتۍ چھُ تکلیٖف گژھان. اسلیے چھِ میٲنۍ گُلۍ گٔنڈِتھ لُکن اپیٖل گُزٲرِش کہِ چوٗنٛکہِ أسۍ ٲسۍ بستن ہُنٛد یُس یہِ سا مدرسن ہُنٛد معیارِ یہِ سا نظام اوس آسان سُہ اوس آسان میکزِمم آمدنُک ذٔریعہٕ لیکن وۄنۍ روٗد نہٕ سُہ بستہٕ تتھ چھُنہٕ یِوان مارکیٹس منٛز کینٛہہ تیُتھ تہٕ تِم گژھن اگر نہٕ گۄڈنٮ۪تھ پننِس استعمالس منٛز سۄ بستہٕ انٕنۍ معموٗلی رقم چھُ تتھ لگان استعمال کرنس یہِ چھلنس ٹھیٖک کرنس سُہ ہٮ۪کو أسۍ پنٕنۍ صاف کرنہٕ پتہٕ جاے نمازِ منٛز استعمال کٔرِتھ یا بیہنس کرنس. اگر نہٕ تہِ مُمکِن چھُ کینٛہہ تیٚلہِ ہٮ۪کو أسۍ کٲنٛسہِ دِتھ تٔمِس ونو أتھۍ چیٖزس پٮ۪ٹھ کہِ ژٕ کر سا یہِ اتھ چیٖزس پٮ۪ٹھ خرٕچ ورٕچ وغیرہ یا ژٕ کٔرۍ ژٕ مُصرف کُنہِ دِنہِ چیٖزس پٮ۪ٹھ. اگر نہٕ یہِ تہِ مُمکِن اوس کینٛہہ تیٚلہِ چھُ باضٲبطہٕ طور اسہِ دفن کرنہِ تاکہِ معاشرس منٛز نہ پھہلہِ کانٛہہ وبٲیی بٮ۪مٲرۍ تہٕ نہ گژھِ تکلیٖف نہ آسن آنٛگنہٕ پتہٕ آنٛگنہٕ جانور تِمن کھٮ۪وان تہٕ نِوان. ییٚتہِ چھُ اسہِ وٕچھمُت قۄربٲنی کرن وٲلۍ چھِ تُلان یِم زن یہِ سا فضلات چھِ نیران یِم زن یِم ناپٲکی چھِ نیران یِمن جانورو منٛز تمہِ پتہٕ چھِ تُلان یِم چھِ تُلان تراوان چھِ تِمن جاین یِم زن یِمن جاین پتہٕ جانورن ہُنٛد یہِ سا جماوڑٕ چھِ بنان تہٕ تمہِ سۭتۍ چھِ لُکن اندر تکلیٖف واتان ایسا کرنا بھی ہرگز جایز نہیں ہے. امہِ خٲطرٕ چھُ قانوٗن نافذ کرن والٮ۪ن ادارن منٛز میونسپلٹی کمیٹیٖز یِم چھِ تِمن پزِ عیٖذ دۄہ مُتحرِک روزُن باضٲبطہٕ طور سختی سان روزُن یِتھ پٲٹھۍ باقین مُلکن اندر چھِ آسان تِم دِن اکھ نظام اکھ تشکیٖل باضٲبطہٕ طور اگر کٲنٛسہِ فضلات سرینگرس منٛز یا تِمن جاین یِمن جاین نہٕ دفن کرنُک یا موقعہٕ چھُ کینٛہہ تِم کرن باضٲبطہٕ طور گاڑِ یا ٹرانسپوٹ فراہم. یہِ چھِ گُزٲرِش سٲنۍ وٕنکیٚنس موٗجوٗد حکوٗمتس تہِ موٗجوٗد انتظامیہ سۭتۍ تِم کرن تِمن گاڑِ فراہم تاکہِ تِم تہٕ کرن تِم سٲری تِم فضلات معاشرس منٛز أکِس جایہِ کولیکٹ تہٕ تمہِ پتہٕ یِن تِم ڈسپوز کرنہٕ. ٲخرس پٮ۪ٹھ کیٛاہ میسیج روزِ نوجوان چوٗنٛکہِ یتھ عیٖدٕ یا پرٛٮ۪تھ کُنہِ عیٖد چھِ أسۍ وٕچھان کہِ نوجوان چھِ نیران رایڈِنٛگ چھِ کران یا گاڑٮ۪ن منٛز چھِ نیران کران چھِ سیاحتی مقاماتن ہُنٛد رُخ کیٛاہ میسیج روزِ تۄہہِ؟
سیاحتی مقامس پہ گژھنس چھنہٕ کانٛہہ پابندی بلکہ انسانس پزِ سیاحتی مقامس پہ گژھُن لیکن اکھ مہذب انسان بنتھ با اخلاق انسان با کردار انسان بنتھ گژھُن نہ کہ تتہِ خرافات یا عیز دۄہ تیُتھ جماوڑ بناوُن ییٚمہِ سۭتۍ قتل غارتٕچ نوبت چھِ یِوان جوا بٲزی چھِ کران یا منشیات یا نشہ استعمال کران یہ سیدھی سی بات ہے یہ غلط ہے حرام ہے اور عید کے خلاف ہے اصل میں عید اس پزِ پننٮ۪ن فیملین سۭتی مناوٕنۍ پننٮ۪ن شُرٮ۪ن سۭتۍ مناوٕنۍ پننٮ۪ن گرن منٛز بِہُن پننٮ۪ن رشتہٕ دارن احبابن نِش گژھُن والدینن سۭتۍ پنُن وقت دیُن تِہُنٛد بوزُن یورٕ تِمن پنُن وقت دیُن اس میں گزرنا چاہیے لیکن سیاحتی مقاموں کے لیے ہمیں یہی دن نہیں ملا نا جانے کے لیے اس میں انسان گوٚژھ یہِ تھاوُن یاد کہ مےٚ ہسا چھُ مرُن قبرِ منٛز گژھُن تو اتھ منٛز گوٚژھ أمِس امیُک خیال آسُن کہ بہٕ کرٕ ہا نہٕ عام دۄہس منٛز تہِ تہٕ عیٖذ دۄہ چھنہٕ دٔلیٖلٕے کانٛہہ تِژھ کتھ کانٛہہ تِژھ کٲم یتھ پٮ۪ٹھ مےٚ خۄدا تہٕ خۄداے سُنٛد رسوٗل ناراض گژھِ نوجوانن چھِ گُزٲرِش کہ تُہۍ چھِوٕ ییٚمہِ ریاستٕکۍ ییٚمہِ مُلکٕکۍ اساس سرمایہِ یوٗتاہ تُہۍ بہتر ٲسِو تیوٗتاہ بنہِ ییٚمہِ سرزمیٖن ہُنٛد تقدیٖر تیوٗتاہ بُلنٛد تۄہہِ پزِ سارنٕے نوجوانن چھِ گُزٲرِش تۄہہِ پزِ پننٮ۪ن والدینن ہُنٛد خیال امہِ دۄہ تھاوُن واریاہ زیادٕ سۭتۍ سۭتۍ پننِس معاشرس اندر کینٛہہ تِژھ نوِ کامہِ کرنہِ غریٖبن ہٕنٛدِ مدتُک سونٛچُن پریشانن ہٕنٛدِ مدتُک سونٛچُن بٮ۪مارن ہٕنٛدِ مدتُک سونٛچُن تُہنٛدسٕے اتھس منٛز چھُ تقدیٖر یِنہٕ والہِ وقتُک تو آپ کی ذمہ اس پہ نا علامہ صٲبن فرمو عقابِ روح جب بیدار ہوتی ہے نوجوانوں میں تو تمن پزِ عقابِ روح زندٕ کرُن تمہِ پتن پزِ تمن یقینی طور معاشرس تہٕ یی سُہ سورُے کینٛہہ چیٖز اپناوُن ییٚمِچ ضروٗرت معاشرس منٛز چھِ سر شکریہ اس کات خاطر تو ناظرین یہ تھے ہمارے ساتھ کاروان اسلامیہ انٹرنیشنل کے سرپرست اعلیٰ جنہوں نے عید قربان کے حوالے سے مختلف معاملات پر جو ہے وہ بات چیت کی ہے اس حوالے سے دیگر خبروں کے حوالے سے کیا کچھ اپڈیٹ ہوگا ضرور میں آپ تک پہنچانے کی کوشش کروں گا فی الحال آپ بنے رہیے اور دیکھتے رہیے